أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم تاچو بچو السلام عليكم ورحمة الله أزو قلاس وشي يشي فورتو قلاس فورتو شي سبجكت شي يه EVS يس أزو دير شي يشي كاه جون جساس مو topic جساس شايس يشي from the window كتاب منزلي سي بچون پیج نمبر 27 تہٕ فرام دا ونڈو یعنی ٹاپکہِ نِشی چھِ اَسہِ تَران یہِ فِکرِ کہِ یِم ٹاپکُک مطلب چھُ یِتھ کَن کہِ فرام دا ونڈو یعنی دارِ کِنۍ کانٛہہ چیٖز ییٚلہِ أسۍ دارِ کِنۍ نٮ۪بر کُن دِوان چھِ نظر اَکھ گوٚو أسۍ چھِ نٮ۪بٕرۍ کِنۍ بِہِتھ کُنہِ تہِ جایہِ منٛز پَتہٕ چھِ أسۍ وٕچھان دۄشوٕنۍ کھور بیٛاکھ گوٚو أسۍ چھِ أنٛدرٕ بِہِتھ پَتہٕ چھِ أسۍ کُنہِ دارِ کِنۍ دِوان نٮ۪بر کُن نظر نٮ۪بر کیٛاہ چھُ نٮ۪برُک کُس کُس چیٖز یی اَسہِ نظرِ نٮ۪برِم نظارٕ کیُتھ یی اَسہِ نظرِ یِتھَے کٔنۍ یُس یہِ ٹاپِک چھُ یہِ چھُ أتھۍ مُتعلِق چوٗنٛکہِ یُس یہِ ٹاپِک چھُ یہِ چھُ اَکھ جماعت اَکھ چھِ پَکان یِم چھِ ٹرٛینہِ منٛز کھٔتۍمٕتۍ دِلہِ پٮ۪ٹھ چھِ یِم ٹرٛینہِ منٛز درٛامٕتۍ واتُن چھِ یِمَن اُدھمپور جیٚمہِ کِنۍ تہٕ وَتہِ کیٛاہ کیٛاہ چیٖز چھِ یِم وٕچھان یہِ لٔڑکہٕ یُس اَتھ منٛز مین چھُ یُس اَسہِ دٔلیٖل وَنان چھُ أمۍ چھِ تھٲومٕژ پَنٕنۍ ڈیری اَکھ یہِ چھِ ڈیری پٮ۪ٹھ تھاوان نوٹ کٔرِتھ بہٕ أسۍ کَپٲرۍ وٲتۍ أسۍ کوٚت وٲتۍ مطلب کَتھ جایہِ وٲتۍ أسۍ یہِ کُس ناو چھِ یَتھ گامَس کیٛاہ چھِ یَتھ علاقَس کیٛاہ چھِ ناو یا کُنہِ جایہِ ریلوے سٹیشَن کُنہِ جایہِ رَکان چھِ ٹرٛین منٛز منٛز یِمَن کیٛاہ چھِ ناو تہٕ تقریٖباً کوتاہ دوٗر چھِ یہِ یہِ چھِ یِہوٚے تھاوان لیکھِتھ پنٛنہِ جایہِ نَس اَمیُک اَکھ حِساب اَکھ یعنی کُنہِ ساتنَس اگر یہِ کانٛہہ وَنہِ تٔمِس وَنہِ یہِ مطلب کوتاہ دوٗر چھِ أسۍ کَپٲرۍ کَپٲرۍ گٔے یہِ چھِ وَنان شروٗعاتَس منٛز دَپان پٔتمہِ رٲژ ہَسا شۄنٛگُس بہٕ جلدی پَہَن وجہ اوس یی کہِ مےٚ اوس نیٚنٛدٕر آمُت بہٕ اوسُس تھوٚکمُت تہٕ صُبحٲے یُتھُے بہٕ ہُشار گوٚوُس یُتھُے گاش آو مےٚ کھُلایہِ أچھ دوٚپُن مےٚ ہَسا وُچھ برٛونٛٹھ کِنۍ أتھۍ سۭتی رُکے ٹرٛین تہِ تہٕ دوٚپُن مےٚ وُچھ أسۍ ٲسۍ وٲتمٕتۍ وِجے پوٗر وِجے پوٗر چھِ ڈِسٹِرٛک سامباہَس منٛز یعنی ڈِسٹِرٛک سامبا یُس چھُ یہِ جموں رِجنَس منٛز یِوان أتھۍ أسۍ ہَسا ٲسۍ وٲتمٕتۍ أتھۍ ریلوے سٹیشنَس پٮ۪ٹھ اَتھ اوس لیکھِتھ وِجے پوٗر چوٗنٛکہِ اَتہِ اوس بوڈَس لیکھِتھ أمِس توٚر أمی سۭتۍ فِکرِ یہِ چھِ وِجے پوٗر ڈِسٹِرٛک سامباہَس منٛز دوٚپُن أسۍ ہَسا وٲتۍ اَتہِ بۄن یِم ٹرٛینہِ منٛز ٹرٛین رُکیٛاہ اِنڈیَنَس أسۍ وٲتۍ بۄن اِنڈیا چے اَسہِ گرم گرم چاے تہٕ بیٚیہِ روٚٹ اَسہِ یِم اَسہِ بوتلہٕ آسہٕ سۭتۍ آبہٕ بوتلَن یِم اَسہِ وَتہِ اوس ترٛیش چیٚمٕژ یِمَے آبہٕ بوتلہٕ کَرِ اَسہِ بیٚیہِ پھِل یعنی آب ترٛیش پھِلۍ اَسہِ چٮ۪نہٕ خٲطرٕ سۭتۍ تہٕ درٛاے دوٚپُن مگر چھُس بہٕ دوٚپُن نظارٕ کیٛاہ چھُس بہٕ وٕچھان اَتہِ ہَسا چھِ دٔچھُن کھوٚوُر ییٚلہِ نظر چھِ پٮ۪وان اَتہِ چھِ سبزارٕے سبزار پرٛٮ۪تھ اَنٛدٕ تہٕ دوٗر دوٗر تانۍ ہَسا چھِ اَتہِ سبزار یِوان نظرِ نمبر اَکھ تہٕ سۭتی چھِ اَتھ بیٛاکھ معاملہٕ یہِ کہِ یُس ہَسا دِلہِ ہٕنٛز سینری ٲس تَمہِ نِش چھِ ییٚتِچ سینری الگ وجہ کیٛاہ چھِ تِکیٛازِ دِلہِ ہُنٛد موسم چھُ الگ جیٚمیُک چھُ الگ یا کٔشیٖرِ ہُنٛد چھُ الگ تہٕ بیٚیہِ چھُ دوٚپُن بہٕ ہَسا اوسُس مےٚ ہَسا اوس دوٗر دوٗر تانۍ اوسُس بہٕ نظر پٮ۪وان اَتہِ ہَسا اوس مےٚ دوٗر دوٗر تانۍ یِوان نظرِ پٕلین ایریا گرٛیٖن ایریا اوس تہٕ بیٚیہِ اوس آب یِوان نظرِ مےٚ اوس باسان شاید چھِ اَتھ دوٗرِ دٔریاوٕے دوٚپُن اَمہِ پَتہٕ کیٛاہ سا کھٔتۍ أسۍ بیٚیہِ ٹرٛینہِ منٛز واپَس دوٚپُن بہٕ بیوٗٹھُس أکِس دارِ نِش وۄنۍ ٹرٛینہِ منٛز بیوٗٹھُس بہٕ ٹرٛینہِ منٛز دارِ نِش تہٕ اَمہِ پَتہٕ چھُ یہِ پَکان برونٛٹھ ٹرٛین چھِ پَکان أسۍ وٲتۍ اَکھ أکِس جایہِ اَکہِ لٮ۪وَل کرٛاسِنٛگ نِش وٲتۍ أسۍ ریلوے کرٛاسِنٛگ یَتھ وَنو لٮ۪وَل کرٛاسِنٛگ اَتنَس ٲسۍ لوٗکھ واریاہ سایڈَن جمع گاڑِ آسہٕ اِنسان مُختلِف قٕسمٕچ گاڑِ آسہٕ لوٗکھ ٲسۍ لۄکچہِ گاڑِ آسہٕ سکوٗٹَر ٲسۍ بایکہٕ ٲسۍ اِوٕن کہِ آٹوٗ وٲلۍ ٲسۍ یا ٹانٛگہٕ وٲلۍ تہِ ہَسا ٲسۍ کینٛہہ دوٚپُن مگر مےٚ وُچھ اِنڈیَنَس لوٗکھ ٲسۍ پرٛاران کَتھ ٲسۍ پرٛاران یہِ ٹرٛین نیرِ یہِ گژھِ یَلہٕ اِنڈیا روڈ تہٕ یِم کَرَن کرٛاس نیرَن مَنٛدٕکۍ یِن یور یِم مَنٛدٕکۍ گژھن یور دوٚپُن مگر مےٚ ہَسا وُچھ اِنڈیَنَس لوٗکھ یِم گاڑِ وٲلۍ ٲسۍ یِمو ٲس یِم گاڑِ کَرِمَژٕ بنٛد کِہیٖنۍ گاڑِ ہَسا تھٲومٕژ سِٹاٹَے یعنی رُکنہٕ پَتہٕ تہِ نَسا ٲسۍ تِمو گاڑِ تھٲومٕژ بنٛد کِہیٖنۍ تیٚلہِ وَنو أسۍ یہِ کَتہِ یہِ چھُنہٕ اَصٕل کٲم کینٛہہ ییٚلہِ أسۍ کُنہِ جایہِ گٲڑۍ ہٮ۪تھ رُکو پَزِ بنٛد تھاوُن کٔرِتھ توٚتانۍ اگر دۄن مِنٹَن ترٛٮ۪ن مِنٹَن کُنہِ جایہِ رُکُن یِم ییٖتِس ٹایمَس تھاوُن چھِ گٲڑۍ بنٛدٕے کٔرِتھ دوٚپُن اَتہِ درٛاے أسۍ برونٛہہ کُن
دشم کھوری پر بناظر شوس کران دور دور دانش زمین اس من ہریالی سبزار سبزان دوب ممی ون دوب یہ چھ پیڈ یعنی یہ سے دائیں یہ پن اس نو مت مو اس تھال لگا چھ یہ پن اس اس تھال لگ مت مو من از زمین اس نو اس پوینٹ اس گئی ان ٹرین اس پکن یہ چھ وشن دائر کین دا دوب ایک جائیں اس بند ہے ات آواز تال ات بدے تال آواز ہے ایت وشم اخ کا بے کاس وشم کراسین دی ہوتو کہ میں اس وش کی ہن لو نو اس کا تو ایت کراس یہ سائیڈ اوس بند کری تم پتہ اس اس کی ہن لو کرا کوشش کراس کرن چھ بڑ وقت کی ٹرین ہے کچھ سات ایک ٹرین نش پاس برو کہ بچن چھ مشکل گاس ان شاء واریا فاسٹ بے رک نی کی شن باس ٹرک کی یا لگڑ گئی کی بریک دیت یوتا انسان انسان نہ یہ پکا تو یہ پکا یہ رک نی کی اگر کام کچھ آتے اس کے ساتھ سے یہ رکھنے تم سن خدر کی دوبن ایک جائے ہسا آئے بہت آواز بندے میری دائر کی نظر بس کچھ نیا پر میں اس اس پکا آب پیٹ بوٹ دری آواز بند اس پکا امی پیٹ میں آئیتا سا اس قدر بنوئے آت آب اس پیٹ دری آواز پیٹ ہوتا اپا ریا بور قدر بنوئے دوبن ایت سیدی پی میں بروح پانا نظر ایتن سو بیا قدر تی مگر تیم قدر پیٹ ہستا رہا بس ٹراک لکش گائر بچ گائر وغیرہ تو مگر نیم بیل ایسا ایسا رکھ یہ سے اوز صرف ٹرین خدر قدر بنائے ٹرین قدر بیش آسان یہ تھوڑا الگ آسان ہم بیش تکیز آچان ٹرین آسان پاکن دشو آچان زی گارڈر لگے نیم پیٹی پاک آچان سیر سے آسان تال بند کرے کی اوز چا آسان تال یہ دور ایم پاتیر اس برو خون درائے آچان پاکن پاکن آسان گوڑ ٹرین مز آئین گوڑ نیابر کنچ نازا جان نیابر ش آئین گوڑ اندر ٹرائے ٹرین مز لائٹ یا تو بشو سوچن یت کیا گو یعنی گاش اس اصل دہل اس نون تا اس یت کیا گو یوتا گاش یت کیا گو یوتا این گوڑ دو ممی نمج باقی ایت سوچ اما دو کس فکر ٹنل کرا کرا اس اس ٹنل مونج پاکن گو ام اس ایک اس اس ریل وی ٹنل اس ایمی مونج اس پاکن دو پن کیا ٹائم آگو اس اس نبرا بے لائٹ آئے بے واپس ایک دم آئے واپس لائٹ اس تو ریل فکر کی اس درائی ٹرین من نیابر ان اس سوئی ٹرین درائی ٹنل من نیابر دوپن ایم برونہ آئی بی لکچہ لکچہ کی زرے ٹنل تمو مجھ تہ درائے مگر تم ات لکچہ لکچہ تم ات زیادہ بج کی دوپن ات پہ اس پکان سون اس ٹرین واتن واجن اس فائنل ڈیسٹینیشن اف ٹرین سہ ادھم پور یعنی ام تہ ادھم پور وسان دم وت ہسا آئی واریاہ سٹیشن ام کھسان لوگ سٹیشن پہ اور کھسان یور وسان دن اس سمکھے نم اس سی تم تمہ سور اور یورنس پن ایڈرس دیت اس تم تم تہد ایڈرس روٹ تم تہ وت مطلب کور ام سی وت سفر مجھے سا ٹرین مجھ تم ہسا گئی پن پنس مندس کن اس پکان پنس مندس کن ات من لوگ ام اکی جائے کی ٹائم تہ دن ات کھو اس بت تو بیس دک رازما دال تو بیس دک تمبل یعنی بت دک بیس دک رازما دال یہ کھو اس ام سانس نزدیک دوپن اس پوینٹ اس یل نون ٹائم وہ با ساڑھ با اخ بجے اس اس وے ادھم پور دم ادھم پور نزدیک تھی اس وے اس تے لوگ پن سامان گن یہ ضروری کتا یل اس کنن یت پر ہنور یا شہر گسو یا جوم گسو گاڑ میں یل اس میں واسن تیاری اس کر پن بیگ بیگ سی تو لو پن بیگ اس متن واسو گاڑ میں بون اتا کم کر کے مت دم اس تے اس کو پن سامان وامن گونڈ اس تو کور اس تیاری بون واسن تو مے کر یہ پن یہ ڈیری بند کس ڈیری یت مجھے لکھا اس کپر آئے کت کیا دلہ وس وی مے ہسا کر پن یہ ڈیری بند تو فی الحال ہسا یہ اوت تھی دلیل مطلب ادھم پور واتنس تھی چونکہ ادھم پور تو دلہ ہندس موسم مزہ فرق ات ہسا دلہ ہند سردی ات اس تیوت گرم کی یوتھ دل نمبر اکھ نمبر زس ات سینری الگ دل مجھے یہ سینری کی چونکہ دل مجھے آبادی تتہ بلڈنگ تتہ یل زمین تیوت گھن نظر کی یوتا جمس من ادھم پورس منم کہ وجہ سی ات مزہ فصل تاوان یا نم ات دشن کھور کہ تم ہسا کہن پہ ہسا جنگل دور دور گھان بڑ زبر اصل خوبصورت نظار اس جنگل من دل گھان خوش ام کن وشت اس پہ لکھ ام یہ پن دلیل تھوڑا بہت وون ام بہ کپ آس تو کت ووتس بی وون ام کس تھوڑا بہت مطلب فرق ہسا جم کس تو دلہ ہندس موسمس تو اس پہ ووت یہ سون ٹاپک تو اندس
اسلام در وینڈو یعنی یہ اوس وچھن یہ صورت حال یہ سوری دائر کین تو اس اٹیک اس اوس ای نہ تا فرام در وینڈو تو شکریہ از اس سے